کیٛاہ تُہنٛز ذٲتی زندگی منٛز چھا صحیح حد، یا شاید تُہۍ چھِو نہٕ زانان زِ تَمہِ لفظُک مطلب کیٛاہ چھُ؟ کیٛاہ تُہۍ چھِوا محفوٗظ جایہِ منٛز روزان؟ وۄمید چھم أزیُک پروگرام وٕچھنہٕ پتہٕ سمجھو تُہۍ زِ کیٛازِ چھُ یوٗتاہ اہم پننہِ زندگی ہٕنٛز لکیٖر یا حد طے کرنہِ۔ آز سپدن مےٚ سۭتۍ اتھ مسلس پٮ۪ٹھ کتھ باتھ کرن شٲمِل پاسٹر اینڈی سٹینلے، تِہنٛز خوٗبصوٗرت خانٛدارِنۍ سینڈرا۔ خٲر شُکریہ اینڈی تہٕ سینڈرا، تُہۍ چھِو گۄڈٕ تہِ آمٕتۍ، تُہنٛز سۄندر زنان ٲس نہٕ تۄہہِ سۭتۍ۔ اَسہِ بُلاونہٕ باپتھ شُکریہ۔ آ، ییٚتہِ آسُن تہٕ تۄہہِ سۭتۍ کتھ کرُن چھُ اَسہِ سٮ۪ٹھاہ پسند۔ تُہۍ چھِو زانان زِ حد آسُن چھُ سٮ۪ٹھاہ اہم، مطلب لوٗکن ہٕنٛز زندگی منٛز چھِ ییٖتیٛاہ بے یقینی گڑبڑی، کیازِ کہِ تِمن چھِنہٕ پننہِ باپتھ کینٛہہ تہِ حد تھٲومٕتۍ۔ تِمو کیٛاہ دیُت پننہِ زندگی منٛز یِنہٕ تہٕ کیٛاہ دیُتُکھ نہٕ یِنہٕ۔ تِمن چھُنہٕ حد پننِس پونٛسس پٮ۪ٹھ یا بولنس پٮ۪ٹھ یا کُنہِ تہِ چیٖزس پٮ۪ٹھ۔ تہٕ کُس چھُ یژھان گۄڈٕ شروٗع کرُن؟ مےٚ ؤنِو، تۄہہِ کیٛاہ چھُو ہیٚچھُن باؤنڈریزن مُتعلق؟ أسۍ چھِ حدوٗدن مُتعلق کتھ کران، أسۍ چھِ رٲٹھ پترن مُتعلق کتھ کران۔ تہٕ سانٮ۪ن شُرٮ۪ن سۭتۍ یہِ رٲچھ پٔٹرن ہُنٛد ویجول وٕچھُن چھُ اَسہِ سٮ۪ٹھاہ خۄش کران۔ کیازِ کہِ رٲچھ پٔٹر چھِ تتٮ۪تھ آسان، ییٚتٮ۪تھ أسۍ ڈرایو چھِ کران۔ اگر نہٕ سۄ رٲچھ پٔٹر آسہِ ہا، تیٚلہِ کیٛاہ گژھِ ہا؟ کیازِ کہِ رٲچھ پٔٹر چھِ تۄہہِ دٔنٛدرِ نِش دوٗر تھاوان۔ تہٕ أسۍ چھِ وٕنکیٚس تتھ ماحولس منٛز روزان، ییٚتٮ۪تھ ہر کانٛہہ دٔنٛدرِ پٮ۪ٹھ روزُن چھُ یژھان۔ تہٕ یُتھ أسۍ زانان چھِ، یوٚدوَے أسۍ دٔنٛدرِ پٮ۪ٹھ روزو، تہٕ یہِ آسہِ اکھ غلطی تہٕ اکھ حٲدثہٕ سپدِ۔ تہٕ رٲچھ پٔٹرِ ہٕنٛز چھِ یِہوٚے اکھ خصوٗصیت، چاہے تُہۍ ٹکرٲیِو پنٕنۍ کار تتھ سۭتۍ، تُہُنٛد گاڑِ ہُنٛد ٹکراو تتھ سۭتۍ کرُن چھُ آسان سہلٕے، بجایہِ ایکسیڈنٹ نِش۔ چاہے یہِ کار چھِ یا رشتہٕ چھِ یا پونٛسہٕ چھِ، یُتھ زن تۄہہِ وُنۍ ووٚنوٕ زِ یِم رٲچھ پٔٹرٕ تہٕ یِم حدوٗد چھِ زندگی منٛز سٮ۪ٹھاہ ضروٗرت۔ آ، سٮ۪ٹھاہ ضروٗرت۔ خٲر سینڈرا، ژٕ کیٛاہ ونکھ اتھ خاص موضوعس پٮ۪ٹھ؟ ونکھ ژٕ پننہِ تعلیٖمہٕ دٔسۍ کینٛہہ اسہِ سۭتۍ؟ خٲر، واریاہن موضوعن پٮ۪ٹھ تہٕ میانہِ خیال سانہِ پوٗرٕ خانٛدر واجیٚنۍ زندگی مُتعلق۔ یوٗتاہ زیادٕ وقت سپُد سٲنِس خانٛدرس، تیوٗتاہ زون اَسہِ زندگی منٛز چھُ سٮ۪ٹھاہن جاین رٲچھ پٔٹرن ہٕنٛز ضروٗرت۔ اتھ منٛز چھُ سون خانٛدر تہِ شٲمِل تہٕ شُرٮ۪ن ہٕنٛز پرورش تہِ، پونٛسہٕ ٹوٗک تہِ، سون وق تہِ۔ تہٕ مےٚ یہِ رٲچھ پٔٹرن مُتعلق خۄش چھُ کران، سُہ گوٚو یہِ زِ اینڈین ووٚن زِ یہِ چھُ سانہِ باپتھ محفوٗظ جاے طے کران، تہٕ اگر أسۍ کُنہِ جایہِ لاینہِ منٛز پتھر پیٚمو، یِم بچاون اَسہِ۔ پٔکِو، أکِس مِنٹَس باپتھ کرو خانٛدرَس مُتعلق کَتھ۔ أسۍ چھِ زانان زِ سٲنۍ سٲری ناظریٖن چھِنہٕ خانٛدر کٔرمٕتۍ، مگر شاید تۄہہِ منٛز آسن چھِنہٕ کینٛہہ، تۄہہِ ٲسِو یژھان خانٛدر کرُن، تہٕ تِم کم رٲچھ پٔٹرِ چھِ، یِم ضروٗری چھِ خانٛدرٕ باپتھ؟ آ، اَسہِ کٔر سٮ۪ٹھاہ کَتھ طے، تہٕ رٲچھ پٔٹرن مُتعلق چھِ اَصٕل کَتھ یہِ زِ تُہۍ چھِو زانان، ییٚلہِ تُہۍ کانٛہہ رٲچھ پٔٹر پھٕٹراوان چھِو، تُہۍ چھِو ییٚتٮ۪تھ ہنا گۄناہ گار محسوٗس کران، مگر پتہٕ چھِو تُہۍ محفوٗظ جایہِ۔ تہٕ ساروی کھۄتہٕ بٔڑ چُنوتی چھِ کُنُے زوٚن سفر کرُن یا پانس کٲنٛسہِ مردس سۭتۍ آسُن تہٕ تس سۭتۍ کھٮ۪ن کھیوٚن، تہٕ تتٮ۪تھ چھِ باؤنڈریز تھٲومٕتۍ زِ أسۍ کیٛاہ پزِ تتٮ۪تھ کرُن، کم حد چھِ اَسہِ تتٮ۪تھ تھاوٕنۍ۔ تہٕ پَے چھَو، سٮ۪ٹھاہ لَٹہِ سَپُد یُتھ زِ اینڈی چھُ سفرَس منٛز تہٕ اَکھ زنان چھِ، یۄس تَس نِنہِ چھِ یِوان، سۄ چھِ اَکھ خوتوٗن تہٕ پوٗرٕ دۄہَس نژناوِ سۄے کارِ منٛز۔ سُہ اوس مےٚ فون کران تہٕ وَنان، "اوکے، ییٚتہِ چھِ یِم حالات،" تہٕ أسۍ دۄنوَے چھِ اَسان تہٕ سُہ چھُ تَس سۭتۍ برٛونٛہہ پَکان۔ تہٕ یہِ چھُنہٕ، أسۍ ہٮ۪کو نہٕ زٕہٕنۍ تہِ، زٕہٕنۍ تہِ یُتھ کٔرِتھ۔ یہِ چھُ اَکھ سیفٹی زون تہٕ یہِ چھِ بٔڑ رٲچھ۔ یہِ چھِ پٔزۍ پٲٹھۍ رٲچھ۔ رٲچھ پٔٹرِ مُتعلِق چھِ اَکھ کَتھ یہِ کہِ سُہ چھُ تُہُنٛد ضمیٖر گٔنٛڈِتھ تھاوان۔ میانہِ خیال چھُ یہِ سُہ۔ بہٕ ووتُس أکِس ہوٹلس منٛز بۄن تہٕ مےٚ اوس تتہِ انٹرویو۔ تِمو اوس أکِس زنانہِ پننہِ کمپنی منٛز کٲم دِژمٕژ۔ سۄے نیہِ ہا مےٚ کارِ منٛز۔ بہٕ اوسُس نہٕ سینڈرا ورٲے زانٛہہ کٲنٛسہِ زنانہِ سۭتۍ کارِ منٛز بیوٗٹھمُت۔ تہٕ یِتھ کٔنۍ اچانک مےٚ توٚر نہٕ فِکرٕے زِ بہٕ کیٛاہ کرٕ، تہٕ مےٚ باسیو عجیٖبٕے۔ کیٛاہ وجہ اوس ییٚمہِ کِنۍ مےٚ یہِ باسیو عجیٖب؟ اتھ باپتھ زِ بایبلس منٛز چھِ اکھ عہدٕ یُس ونان چھِ، زانٛہہ تہِ بِہزیو نہٕ کٲنٛسہِ زنانہِ سۭتۍ کارِ منٛز۔ یِہوٚے مُدٕ چھُ رٲچھ پٹرِ ہُنٛد، یُس تُہنٛدِس ضمیٖرس گٔنٛڈِتھ تھاوان چھُ زِ تُہۍ کٔرزیو نہٕ زٕہٕنۍ تہِ گۄناہ۔ یہِ چھِ تُہنٛدِس ضمیٖرس کچہِ رٹان تِمو کتھو نِش، یِمن نِش تُہۍ زٕ ترٛےٚ قدم دوٗرٕے چھِو آسان۔ انجام چھُ سٮ۪ٹھاہ خراب آسان۔ تہٕ مےٚ کوٚر تس فون تہٕ میٲنۍ ضمیٖرن ووٚن کہِ ساندرس پزِ مےٚ یہِ کتھ ونٕنۍ۔ دراصل چھُ میانہِ باپتھ سٮ۪ٹھاہ دلچسپ، کیازِ کہِ ڈیو تہٕ بہٕ تہِ ٲسۍ یہِ کران، یہِ تۄہہِ وُنۍ ووٚنوٕ، تہٕ أسۍ چھِ لوٗکن تہِ کرنٕچ سیٖکھ دِژمٕژ۔ پَے چھو، بہٕ چھَس ونان، خطرن سۭتۍ گِنٛدزیو نہٕ، نتہٕ ہیٚکہِ۔ یہِ چھُ سمجھُک، آ، یہِ چھُ سمجھنُک مُدٕ۔ یہِ چھُ یِتھ پٲٹھۍ زِ یوٚدوَے تُہۍ خانٛدر گرٛاکھ اِنسان چھِو، تۄہہِ چھَنہٕ پٔزۍ پٲٹھۍ کار پولِنگ ہٕنٛز ضروٗرت کٲنٛسہِ بیٚیِس زنانہِ یا پرٛٮ۪تھ دۄہ کِس ورتاوس منٛز۔ تُہۍ شاید سوٗنٛچِو، "بہٕ کرٕ نہٕ زانٛہہ کینٛہہ، بہٕ کرٕ نہٕ زانٛہہ کینٛہہ۔" مگر واریاہ لٹہِ چھِ أسۍ پننِس جسمس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ بوس کران۔ یِتھ کٔنۍ زن تۄہہِ ووٚنوٕ، بہٕ چھَس نہٕ لوٗکن باپتھ بیٛاکھ کانٛہہ نیم لاگوٗ کران۔ بہٕ چھَس زانان سٮ۪ٹھاہ لوٗکھ چھِ یِمن کتھن منٛز، تِمن چھُنہٕ کانٛہہ مسلہٕ بوزناوان، مگر کۭتیاہ مسلہٕ ہٮ۪کوکھ نظر انداز کٔرِتھ؟ مےٚ چھُ یاد، اَکہِ لٹہِ اوس سانہِ باپتھ اکھ اِنسان کٲم کران سٮ۪ٹھاہ سٮ۪ٹھاہ ؤری برٛونٛہہ، تہٕ مےٚ کوٚر یہِ غور، مطلب، سون سٹاف اوس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ لۄکُٹ، صرف أسۍ ٲسۍ کینٛہہ گٔنٛزِتھ لوٗکھ، تہٕ مےٚ کوٚر، سُہ اوس پرٛٮ۪تھ صُبحس أکِس کورِ باپتھ ڈونٹس اَنان۔ تہٕ سُہ اوس خانٛدرٕ وول تہٕ سۄ تہِ ٲس خانٛدرٕ وٲلۍ۔ مےٚ باسیو، نہ، یہِ چھُنہٕ صحیح۔ تہٕ بہٕ گٔیَس تَس نِش تہٕ ووٚنمَس، "اگر ژےٚ ڈونٹ چھُے اَنُن یَژھان، تہٕ جان گوٚو، مگر پرٛٮ۪تھ أکِس باپتھ اَن۔ اَکھ کوٗر یَژھِ مہٕ کَرُن الگ۔" پٔزۍ پٲٹھۍ، اگر تَسُنٛد مطلب کینٛہہ تہِ اوس نہٕ، سُہ ڈونٹ اوس تَس کینٛہہ وَنان۔ تہٕ بِلکُل۔ اَوٕ باپتھ تَس پنٛنِس خانٛدرَس منٛز اَنان تہِ مسلہٕ اوس شاید، نِبان اوسُکھ نہٕ، یا تَسُنٛد خانٛدار آسہِ نہٕ تَس باپتھ ڈونٹس اَنان۔ تہٕ وۄنۍ یکدم اچانک ڈونٹس پسنٛد آیہِ تٔمِس۔ تہٕ یِتھ کٔنۍ پَے چھو، اَمہِ طریٖقہٕ سٮ۪ٹھاہ چیٖز چھِ، یِم میٛانہِ خیالہٕ واریاہ مسلو نِش ہٮ۪کو بٔچِتھ، اگر لوٗکھ یِمن ڈونٹسن ہُنٛد استعمال کرن۔ آ، دلچسپ کتھ چھِ یہِ، یہِ سُہ کران اوس، تٔمۍ کوٚر تُہُنٛد ضمیٖر پریشان، کیازِکہِ تُہنٛدِس خانٛدرس منٛز چھُ تۄہہِ پانے رٲچھ پٹرِ لگایمٕژ۔ یہِ چھےٚ اکہِ طریٖقہٕ تۄہہِ اِشارٕ کران، تہٕ یوٚدوَے اکھ نفر کانٛہہ میانہِ خٲطرٕ صُبحٲے صُبحٲے ڈونٹس انہِ، تُہۍ گٔژھِو پریشان۔ یوٚدوَے تُہُنٛد خانٛدار اگر کٲنٛسہِ زنانہِ خٲطرٕ ڈونٹس انہِ، تُہنٛزِ رٲچھ پٹرِ کرنو تۄہہِ پریشان۔ تہِ تُہۍ ؤنِو کہِ أسۍ ہٮ۪کو کینٛہہ خانٛدر بچٲیِتھ۔ مگر یِہوٚے مِزاج چھُ رٲچھ پٹرِ ہُنٛد۔ یہِ چھُنہٕ لیگلسٹک۔ یہِ چھُنہٕ یِتھ کٔنۍ کہِ ژوٗر مہ کٔرِو، ژٕ مہ کر۔ یہِ چھُ یہِ زِ کہِ بہٕ لگاو کُنہِ جایہِ حدٕچ لٔکیٖر۔ اَسہِ ژور لگاو، تہٕ یہِ چھُ طاقتور۔ بیٚین حالتن منٛز بہٕ چھَس سونٛچان، ذٲتی مثال چھِ جان لوٗکن باپتھ، اگر تُہۍ لوٗکن نِش کینٛہہ ٲسِو، تِم ونن روٗزِ جان۔ اکھ نفر یُس اصلی میٲنِس خانٛدرس سُنٛد سٮ۪ٹھاہ جان دوست اوس، تٔمۍ ووٚن مےٚ اَکہِ رٲژ چرچس منٛز، "کاش میٲنۍ زنان تہِ آسہِ ہے ژےٚ ہِش خوٗبصوٗرت۔" تہٕ یہِ اوس یِتھ کٔنۍ تہٕ مطلب، سُہ اوس نہٕ زانٛہہ تہِ مےٚ سۭتۍ بے ترتیٖبی سان پیش آمُت، زانٛہہ تہِ نہٕ زٕہٕنۍ۔ تس آسہِ باسیومُت کہِ یہِ چھِ اکھ تعریٖف۔ میانہِ خیالہٕ اوس سُہ مےٚ کمپلمنٹ دِنٕچ کوٗشِش کران۔ مگر تمہِ رٲژ ییٚتہِ أسۍ چرچہِ پٮ۪ٹھ گرٕ وٲتۍ، مےٚ ووٚن ڈیوس، "مےٚ چھُنہٕ أمِس سۭتۍ ٹھیٖک محسوٗس سپدان، تہٕ بہٕ چھَس ژےٚ وَنُن یژھان، أسۍ کرو اَتھ مُتعلِق دُعا تہٕ سونٛچ۔ ٲخٕر شاید تسُنٛد آسہِ ہے نہٕ پٔزۍ پٲٹھۍ کانٛہہ تہِ مطلب روٗدمُت، اَوٕ کِنۍ دِمو نہٕ أسۍ معاملس طول۔" مگر ڈیون تہٕ مےٚ کوٚر اَتھ کتھِ سۭتۍ اتفاق زِ اگر سُہ بیٚیہِ کینٛہہ وَنہِ، تیٚلہِ کرِ سُہ تس سۭتۍ کتھ۔ اَوٕ کِنۍ چھَس بہٕ کینٛہہ یِتھ پٲٹھۍ سونٛچان زِ اگر سُہ مےٚ پسنٛد آسہِ ہے آمُت، پتہٕ ژھانٛڈن سُہ تُہۍ لُکن منٛز۔ ژھانٛڈنہِ تہٕ سۄے تعریٖف مِلنٕچ کوٗشِش کرٕ۔ تہٕ بہٕ چھَس پٔزۍ پٲٹھۍ سونٛچان زِ سٮ۪ٹھاہ لوٗکھ چھِ یَتھ سٲنِس مسلس منٛز پٮ۪وان تہٕ تِمن چھِنہٕ پَے لگان زِ تِم کِتھ پٲٹھۍ وٲتۍ توٚت، کیٛازِکہِ تِمن چھُنہٕ سمجھ، یِم چھِ لۄکچہِ ژھاوجہِ، یِم دَچھِ کُلۍ چھِ خراب کران۔ ژےٚ چھے پَے جویِس، اکھ بیٛاکھ کتھ چھِ یِمن رٲچھ پٹرن مُتعلق زِ یہِ چھُ سٮ۪ٹھاہ اہم زِ یِمن کتھن مُتعلق سونٛچو وقتہٕ برٛونٛہہ تہٕ اتھ کُن مہ دِیِو زوٚن زِ کانٛہہ یی بیٚیہِ طرفہٕ تہٕ تُہۍ دِیِو نہٕ کانٛہہ کمپلمنٹ یا زوٚن یا کُنہِ کارِ منٛز یی یا کٲنٛسہِ سۭتۍ لگٲیِو کھٮ۪ن کھیٚنہِ، مگر یِمن کتھن مُتعلق گژھِ وقتٕے برٛونٛہہ سونٛچُن تہٕ طے کرُن۔ پَے چھو، بس شرط چھُ تُہنٛدِس خانٛدرس منٛز رٲچھ پٹرن ہُنٛد تہٕ تِم بناوُن پکہٕ۔ تہٕ میانہِ خیال چھُ اَسہِ تیٚلہِ زیادٕ افسوٗس سپدان، ییٚلہِ زن أسۍ پتھ کُن پھِرِتھ وٕچھان چھِ تہٕ تتھ کتھِ چھۄکناوان چھِ زِ اَسہِ وٕچھو خطرٕ یِوان تہٕ اَسہِ کوٚر نہٕ کِہیٖنۍ تہِ۔ مُقدس کِتاب ستووُہ بہہ چھِ سانیو ٹاٹھیو وعدو منٛز اکھ، ییٚتہِ لیٖکھِتھ چھُ، عقل مند اِنسان چھُ مُصیٖبت وٕچھِتھ ژوٗرِ روزان، مگر بے وقوٗف لُکھ چھِ نۄقصان تُلان ہمیشہِ۔ تہٕ یہِ چھُ گۄڈٕنیتھ سونٛچنس مُتعلق تہٕ تہِ کتھ گۄڈَے تہٕ کرٕنۍ سمجھُن اَسہِ کیٛاہ پزِ کرُن، یہِ چھُ اہم، سٮ۪ٹھاہ اہم چھُ یہِ۔ اَسہِ چھُ یہِ کوٚرمُت پننٮ۪ن شُرٮ۪ن سۭتۍ تہِ۔ تِمن چھُ یہِ ہیٚچھناوُن زِ مُقدس وعدٕ کیٛاہ چھُ وَنان۔ تہٕ عقل مندی چھِ وَنان زِ دۄنوٕنی منٛز چھِ فرق۔ تہٕ یُس اِنسان عقل مندس سۭتۍ چھُ پکان، سُہ چھُ عقل مندٕے بنان۔ مگر مُقدس کِتابہِ منٛز چھِ سٮ۪ٹھاہ عقل مندی خٲطرٕ زِ عقل چھِ مٔنٛزِم خٲلی جاے بران۔ پَے چھو، ژٕ کر، ژٕ مہ کر چھِ اصل زندگی منٛز تہِ اَوٕ باپتھ سوال کرُن زِ عقل مندی منٛز کیٛاہ چھُ۔ تہِ خاتوٗن سٹاف ممبرس سۭتۍ کافی چیٚنۍ چھےٚ میٲنۍ غلط؟ مےٚ چھُنہٕ باسان زِ یہِ چھِ غلط۔ کیٛاہ چھِ عقل مندی؟ عقل مندی ہُنٛد ثواب چھُ صاف گویی اَنان۔ أسۍ چھِ سونٛچان، سٮ۪ٹھاہ گرے ایریا چھِ، تہٕ أسۍ چھِ پننٮ۪ن شُرٮ۪ن ہیٚچھناونٕچ کوٗشِش کران گۄڈٕنِکی دۄہ پٮ۪ٹھ۔ پٔکِو، أسۍ پرٛژھو کہِ صحیح کیٛاہ روزِ۔ منشا آسہِ 100 فیٖصدی صحیح، تُہۍ چھِو نہٕ توتہِ زانان زِ یہِ کیٛاہ چھُ ہُمِس دوٚیمِس اِنسانَس وَنان۔ یا یہِ تہِ چھُ کیٛاہ چھُ باقیَن وَنان۔ پَے چھو، یوٚدوَے کُنہِ بزنس کہِ وجہ کِنۍ تِمن سۭتۍ کافی چھِ پٮ۪وان چیٚنۍ، تہٕ نٮ۪بر گٔژھِو کُنہِ عام جایہِ پٮ۪ٹھ تہٕ نہ کٔرِو اَتھ مُتعلق کانٛہہ بیوقوٗفی تہٕ پانس سۭتۍ أنِو بیٛاکھ کانٛہہ تہِ سۭتۍ، پٔزۍ پٲٹھۍ یِتھَے کٔنۍ۔ پوٚز۔ آ، تہِ بیٚیہِ ووٚن سینڈرایہِ، یِمن چیٖزن منٛز وٕچھِو تہٕ طے کٔرِو۔ خاص کر دۄن بچن مُتعلق کیٛاہ پزِ کرُن تہٕ کیٛاہ نہٕ پزِ کرُن۔ ییٚلہِ یہِ نامُمکِن چھُ سپدان، تِمن رٲچھ پٹرن پتہٕ روزُن، أسۍ کرو پانہٕ ؤنۍ فون تہِ ونو، ہے، یہِ چھُنہٕ لیگلسٹک، یہِ چھُنہٕ گۄناہ، یہِ چھُ اکھ عقل مندی ہٕنٛز کتھ۔ تُہُنٛد ضمیٖر چھُ ہوشیار عقل مندی مُتعلق، صرف بلیک اینڈ وائٹ یا صحیح غلط مُدعہٕ چھُنہٕ یہِ۔ پٔزۍ پٲٹھۍ۔ بِلکُل۔ خٲر، بیوٚن موضوعن مُتعلق کیٛاہ؟ پَے چھو رٲچھ پٹرِ ہٕنٛز کتھ کران، کۭتیاہ بیٚیہِ جایہِ چھِ ییٚتٮ۪تھ لُکھ ہٮ۪کن یِمن لوگوٗ کٔرِتھ تہٕ وقت تہٕ پونٛسہٕ تہٕ سون پونٛسہٕ ٹوٗنٛک یا سٲنۍ پونٛسہٕ۔ زٕ بجہِ کتھ۔ اَسہِ چھُ یہِ پانہٕ ؤنۍ یہِ فٲصلہٕ کوٚرمُت زِ أسۍ وَنو پانہٕ ؤنۍ ہر کانٛہہ کَتھ، ہر کانٛہہ مٲلی کَتھ، کیٛازِکہِ اَمہِ باپتھ چھُنہٕ کانٛہہ تہِ قانوٗن، مگر یہِ چھِ عقل مندی۔ تہٕ یہِ چھِ تِمو پرٛیکٹِکل کَتھو منٛز اَکھ کَتھ یُس أسۍ کَران چھِ۔ تہٕ أسۍ چھِ نوجوان بَچَن تہِ وَنان کہِ تِمَن تہِ پَزِ یہِ کَرُن۔ تہٕ مےٚ چھَنہٕ یہِ خبر کہِ کۭتیٛاہ چھِ سٲنۍ یہِ صلاح مانان۔ گۄڈٕ کوٚر اَسہِ لاگ اِن اَصلی گرٛاف پیپرَن پٮ۪ٹھ، وۄنۍ چھِ کمپیوٗٹر سۭتۍ جلدی سپدان۔ پرٛٮ۪تھ کانٛہہ پونٛسہٕ یُس أسۍ خرچاوان چھِ، سُہ چھِ أسۍ کامن لیجر شیٖٹَن پٮ۪ٹھ ترٛاوان۔ تہٕ ہفتس دوران تہٕ مہیٖنہٕ کِس اینڈس پٮ۪ٹھ چھِ اَسہِ سۄ جاے آسان، ییٚتہِ یُس یہِ پونٛسہٕ اَسہِ خرچومُت آسہِ، سُہ چھُ درٕج آسان۔ یہِ گوٚو جان منیجمنٹ۔ میون مطلب، اگر تُہۍ میانہِ پونٛسُک منیجر چھِوٕ، تُہۍ زن پرٛژھِو مےٚ کہِ تۄہہِ کیٛاہ کوٚروٕ میٲنِس پونٛسس؟ اگر بہٕ خۄداے سُنٛد پونٛسہٕ چھُس مینیج کران، مےٚ پزِ یہِ وننس قٲبِل بنُن، یہِ لوٚگ ییٚتٮ۪تھ۔ کیٛازِکہِ یہِ چھُنہٕ بیٚیہِ صحیح تہٕ غلطُک مطلب، مگر یہِ چھِ اکھ عقل مندی۔ بہٕ چھُس مٲلی طور بالکل صاف شفاف۔ مےٚ زن گژھِ کُنہِ وِزِ خٲہِش کہِ بہٕ انہٕ زانٛہہ کینٛہہ، مگر بہٕ ونہٕ نہٕ سینڈرس کینٛہہ۔ نہ، نہ، میون ضمیٖر چھُنہٕ امہِ چیٖزُک اجازت مےٚ دِوان۔ میون روح چھُنہٕ یہِ مےٚ امِچ۔ یہِ چھِ سیٚز کتھ۔ ضروٗر پننہِ مٲلی حالتہِ ہُنٛد پَے آسُن، تہٕ چاہے تُہۍ پونٛسہٕ پونٛسُک بجٹ تہِ تھٲیِو یا اتھ پٮ۪ٹھ ترٛٲیِو رٮ۪تہٕ کِس ٲخرس منٛز نظر تہٕ زٲنِو زِ تُہۍ کیٛاہ چھِو خرٕچ کران۔ میٲنۍ کوٗر تہٕ بہٕ ٲسٕس أتھۍ مُتعلق کتھ کران، کیٛازِکہِ تٔمۍ ووٚن زِ سۄ ٲس نہٕ بجٹ مُطٲبِق پکان تہٕ پتہٕ سپُد تس یہِ نہٕ کرنُک عادت، تہٕ تٔمۍ ووٚن، حالس منٛز گٔیَس بہٕ تس پتہٕ تہٕ پرٛٮ۪تھ کُنہِ پٮ۪ٹھ ترٛٲوٕم نظر، تہٕ تٔمۍ ووٚن، بہٕ روٗزٕس حٲران زِ نمبر 1 چیٖزُک قۭمتھ کیٛاہ چھُ۔ نمبر 2، شاید چھَس بہٕ کینٛہہ زیادٕ آسہٕ سپٕزمٕژ کینٛہہ جاین باپتھ، یا تُہۍ چھِو سونٛچان زِ بہٕ اَنہٕ صرف ویج پیزا یوتُے یا کرٕ تٔتی، مگر پتہٕ رٮ۪تہٕ کِس ٲخرس منٛز زوٚن مےٚ چھِ اتھ کوٗتاہ قۭمتھ چھُ، تہٕ مےٚ ووٚن تس، میانہِ خیال چھُ پرٛٮ۪تھ أکِس باپتھ یہِ کرُن جان، یا زانُن چھُ جان زِ تُہۍ کیٛاہ چھِو پننِس پونٛسس سۭتۍ کران اصلس منٛز، تہٕ پتہٕ ہیٚکِو کم سے کم یہِ ؤنِتھ، کیٛاہ پٔزۍ پٲٹھۍ میلیٛا مےٚ امہِ سۭتۍ سٮ۪ٹھاہ زِ خرچاو اتھ پٮ۪ٹھ پنُن پونٛسہٕ یا بہتر روزِ بہٕ کرٕ امہِ سۭتۍ بیٚیہِ کینٛہہ۔ آ، اگر نہٕ أسۍ نظر تھاوو، کتھ نیرِ حدٕ نٮ۪بر۔ یہِ چھُ خانٛدرُک سٮ۪ٹھاہ بوٚڑ رٲچھ دور، نہ یہِ زِ پانہٕ ؤنۍ زانو اَسہِ کیٛاہ کوٚر خرٕچ تہٕ کیٛاہ چھِ کران، مگر یہِ چھُ خانٛدرُک بوٚڑ رٲچھ دور زِ اکھ أکِس پٮ۪ٹھ تُلو نہٕ اوٚنٛگٕج۔ پَے چھَو، اگر تۄہہِ پَے آسِوٕ، تہٕ اگر تۄہہِ رٮ۪تہٕ کِس ٲخرس منٛز پَے لگہِ یا ؤری کِس ٲخرس منٛز، تہٕ تُہۍ چھِو سونٛچان، برباد، میون پونٛسہٕ کوٚت گوٚو؟ وغیرہ وغیرہ۔ خٲر، اَسہِ چھِ اَتھ پٮ۪ٹھ نظر تھاوٕنۍ۔ تُہۍ ہیٚکِو رٮ۪تہٕ کِس ٲخرس منٛز وٕچھِتھ یا 3 رٮ۪تن یا پوٗرٕ ؤری کِس ٲخرس منٛز، تہٕ پٔزۍ پٲٹھۍ ہیٚکِو وٕچھِتھ، اوکے، یہِ گوٚو یہِ، ییٚتٮ۪تھ لوٚگ یہِ پونٛسہٕ، اوٚنٛگُج تُلنُک چھُنہٕ سوالٕے۔ ٲخرس منٛز چھِ سۄے اکھ رٲچھ پٹٕر یۄس قرضس نِش دوٗر چھِ تھاوان۔ یہِ رٲچھ پٹٕر چھِ رٲبطس مُتعلق۔ یہِ رٲچھ پٹٕر چھِ اَسہِ رازدٲری بچت تھاونس مُتعلق۔ واریاہ کتھ چھِ۔ یہِ چھِ اکھ مٲلی عادت بنان۔ اَسہِ چھُ پنُن پان محفوٗظ تھوٚومُت تِمو پرابلمو نِش یِم باقین کپلن گژھان چھِ۔ یہِ چھَنہٕ کانٛہہ قونوٗن، بلکہِ چھِ اکھ عقل مندی۔ وقتس مُتعلق کیٛاہ؟ کیٛازِکہِ بہٕ چھَس زانان، ییٚلہِ ژےٚ وقتُک ذِکر کوٚرُتھ، مےٚ سوٗنٛچ، یہِ چھُ بے شک تہِ یَتھ مُتعلق حقیٖقتاً لوٗکن دِلچسپی چھِ۔ أسۍ تھاوو یہِ بچٲوِتھ سٲنِس ییٚمہِ برٛونٛہہ پٮ۪ٹھٕ واپس یِنس تام۔ خٲر، یہِ چھُ بڑٕ اہم زِ پرٛٮ۪تھ یقیٖن کرن وول بنہِ پننہِ زندگی منٛز رٲچھ پٹٕر، کیٛازِکہِ أسۍ چھِ زانان زِ سون دُشمن چھُ شیطان، یُس ہُمۍ سٕنٛدۍ پٲٹھۍ چھُ کٲنٛسہِ کھٮ۪نہٕ باپتھ پریشان، مگر ییٚلہِ سٲنۍ زندگی منٛز بیلنس چھُ آسان، سُہ چھُنہٕ ہٮ۪کان کِہیٖنۍ۔ Welcome back. Andy تہٕ سینڈرا سٹینلی چھِ آز اَسہِ سۭتۍ اَتھ پٮ۪ٹھ کَتھ باتھ کران زِ کوٗتاہ اہم چھُ حد تہٕ ربط و ضبط آسُن سانہِ زندگی منٛز۔ تہٕ اَسہِ اوس ناظریٖنَن وعدٕ کوٚرمُت، یوٚتام تِم گۄڈٕنِکِس ہافَس منٛز ٲسۍ نہٕ اَسہِ سۭتۍ، زِ أسۍ کَرو کَتھ بیٚیہِ کینٛہہ حد تہٕ ربط و ضبطس بناونَس مُتعلق۔ یوٚدوَے تُہۍ یژھِو تہٕ پننِس وقتہٕ کِس استعمالس منٛز، تہٕ میانہِ خیال چھُ سُہ اکھ مضموٗن یتھ مُتعلق أسۍ بقایا پوٗرٕ پروگرامس منٛز کتھ باتھ ہٮ۪کو کٔرِتھ تہٕ پرٛٮ۪تھ کانٛہہ گژھِ خۄش۔ مگر أسۍ کرو تتھ پٮ۪ٹھ کتھ یہِ تُہۍ چھِو یژھان۔ مگر بہٕ چھَس زانان، وقت ییٚمِس نِش سٮ۪ٹھاہ وقت چھُ، یہِ چھُنہٕ کانٛہہ آز محسوٗس کران۔ مگر توتہِ چھَس بہٕ زانان، پرٛٮ۪تھ کٲنٛسہِ نِش چھُ اَکوے ہیوٗ وقت، اَسہِ سارنٕے چھِ ہفتس منٛز 7 دۄہ میلان، دۄہس منٛز 24 گھنٹہٕ۔ مگر تیٚلہِ چھِ کینٛہہ لوٗکھ کٲم کران تہٕ کینٛہہ چھِنہٕ کِہیٖنۍ کران۔ تِم چھِ وَنان، "مدد کٔرِو۔" تُہۍ چھِو زانان، ییٚلہِ چرچ شروٗع گوٚو 16 ؤری برٛونٛہہ، مےٚ باسیو پنُن پان أکِس حالاتس منٛز۔ سینڈرا تہٕ میٲنۍ زٕ شُرۍ، یِم تَمہِ وقتہٕ ڈایپرس منٛز ٲسۍ، تہٕ ترٛیٚیِمہِ باپتھ ٲس سۄ بیٚیہِ زُو۔ أسۍ چھِ اکھ چرچ شروٗع کران، تہِ زِ مےٚ باسیو کہِ بہٕ چھُس کٲنٛسہِ دھوکہٕ دِوان۔ مےٚ اوس نہٕ سٮ۪ٹھاہ وقت۔ یا دِمہٕ ہا بہٕ پننِس پریوارس دھوکہٕ، یا دِمہٕ ہا چرچس۔ تہِ سُہ مول بنہٕ ہا، تہِ سُہ خاندار بنہٕ ہا، یہِ بہٕ زانان اوسُس زِ خۄدایَن چھُنس بہٕ تہِ بننہٕ باپتھ بُلومُت۔ تہِ أکِس پاسٹر سٕنٛدِس گرس منٛز، تۄہہِ چھا خبر کہِ کوٗتاہ پریشٲنی چھِ آسان؟ تہِ مےٚ کوٚر صرف اکھ فٲصلہٕ۔ تہِ مےٚ ووٚن پننٮ۪ن زِٹھٮ۪ن، تۄہہِ چھوا پتہ، اگر أسۍ 45 گٲنٛٹن منٛز یہِ گِرجا گھر ہٮ۪کو بنٲیِتھ، تہٕ پٔکِو، أسۍ کرو یہِ شروٗع۔ مگر یہِ اَسہِ میلہِ، کیٛازِکہِ بہٕ چھُس نہٕ پتھ وٕچھن وول۔ تہٕ پتہٕ ونہٕ ہا بہٕ، کاش مےٚ آسہِ ہا چرچس دھوکہٕ دیُتمُت، بجایہِ پننِس پریوارس، ییٚمۍ مےٚ مدد کوٚر شُرٮ۪ن ہٕنٛدِ پرورشہِ منٛز۔ کہِ یِتھ کٔنۍ زن بہٕ سینڈرا سمجھاونہٕ باپتھ ونہٕ أکِس مِنٹس، تۄہہِ چھُو باؤنڈریز طے کرنہِ۔ اصلس منٛز چھُو تۄہہِ پنٕنۍ حدوٗد طے کرٕنۍ۔ نہ چھُو تۄہہِ باسان تمہِ چیٖزٕچ ضروٗرت چھےٚ، تمہِ مِنٹٕچ ارجنسی لگٲیِو تُہۍ خراب دۄہ دِشچہِ زندگی منٛز۔ سٮ۪ٹھاہ اہم خطاب حٲصِل کرنس منٛز ساروی کھۄتہٕ اہم کتھ نظر انداز کرنہٕ باپتھ۔ اوٕ کِنۍ لیٚچھ مےٚ اکھ لۄکٕٹ کِتاب، ناو چھُ چوٗزنگ ٹُو چیٖٹ۔ أتھۍ سونٛچس پٮ۪ٹھ زِ تۄہہِ چھُو ژار پٮ۪وان کرُن تہِ بہٕ کیٛازِ کرٕ دُعا، خۄدایا، میٲنِس پٔرِوارس تھٲیزِ خیال، ییٚلہِ زن بہٕ تِمن دھوکہٕ اوسُس دِوان چرچٕچ خدمت کرنہٕ باپتھ۔ اتھ چھُنہٕ کانٛہہ مطلب۔ تہٕ مےٚ کوٚر اتھ خلاف دُعا تہِ بہٕ اوسُس نیران تہٕ بہٕ اوسُس گۄڈٕنیُک سُہ یُس دفتر منٛز نیران اوس۔ تہٕ بہٕ اوسُس ونان، خۄدایا، پننہِ چرچُک خیال تھٲیزِ۔ مےٚ چھُ گرٕ گژھُن تہٕ ڈیڈ چھُم بنُن، پتہٕ مول تہٕ پتہٕ خاندار۔ وۄنۍ ونہِ سینڈرا، یس سٮ۪ٹھاہ فٲصلہٕ پیٚیہِ کرٕنۍ۔ میانہِ خیال چھُ یہِ حوصلس خلاف زِ تُہۍ کٔرِو امہِ طریقہٕ کٲم، ییٚتٮ۪تھ تِمن چیٖزن ہٕنٛز قۄربٲنی دِیِو، یۄس پَے چھُو لوٗکن چھِنہٕ پٔرِوار باپتھ عام طور تِمن مُتعلق سونٛچان تہِ۔ ییٚلہِ تُہُنٛد کیریَر منٛزباگ آسہِ، تُہۍ چھِو منٛزباگ تتھ منیجمنٹس، یُس أکِس بتھِ کُن چھُ پکان۔ أسۍ چھِ سونٛچان کہِ پٔرِوار روزِ وُنہِ تہِ تٔتھی۔ یا کم سے کم چھِ أسۍ پننِس پانس منٛز سونٛچان۔ تہٕ ییٚلہِ سٲنۍ شُرۍ واریاہ لۄکٕٹۍ ٲسۍ، اَسہِ کوٚر ہوم سکوٗلِنگ ہُنٛد تجرُبہٕ۔ بہٕ چھُس اَتھ تجرُبہٕ وَنان اس لیے، کیٛازِ کہِ یہِ اوس نہٕ میون ٲخری فٲصلہٕ کینٛہہ۔ اَسہِ کوٚر یہِ صرف آزمٲیشہِ مُتعلِق۔ اَسہِ کٔر اینڈریوَس ذرا جلدی، نتہٕ ترٛاوون سُہ سکوٗل۔ مےٚ دِژ پننہِ کامیٲبی باپتھ تھوڑا ڈیٖل پٔزۍ پٲٹھۍ۔ آ، سینڈرا بنٲے، تٔمۍ بنٲے کینٛہہ خاص حدوٗد۔ خٲر، پتہٕ اوس یہِ تِمو حدو منٛز اکھ، یِم زندگی سۭتۍ بدلان چھِ۔ تہٕ سانہِ باپتھ ییٚلہِ سٲنۍ شُرۍ کینٛہہ بٔڑۍ ہیٚتِن گژھٕنۍ، سکوٗل گژھنہٕ وٲنٛسہِ تام وٲتۍ، اَسہِ باسیو زِ خۄداے چھُ اَسہِ ہوم سکوٗلِنگ استرس کُن نِوان۔ کم سے کم شروٗعاتس منٛز آزماوو یہِ۔ تہٕ ایٖمان سان، مےٚ چھُنہٕ پَے زِ مےٚ چھُنہٕ زانٛہہ تس بڑِ ہٹہِ ووٚنمُت۔ تہٕ میٲنِس منس منٛز ییٚلہِ شُرۍ لۄکٕٹۍ ٲسۍ، تُہۍ چھِو زانان یہِ کوٗتاہ یقیٖن وول ہیٚکہِ ٲسِتھ۔ تہٕ مےٚ سوٗنٛچ زِ مےٚ چھُ اِنتظار زِ ییٚلہِ تِم سکوٗل ہٮ۪ن گژھُن تہٕ بہٕ ہٮ۪کہٕ پننٮ۪ن دوستن سۭتۍ لنچس پٮ۪ٹھ گٔژھِتھ۔ تہٕ پَے چھو، بہٕ تہِ ٲسٕس یِتھَے کٔنۍ سونٛچان، شاید آسہِ مےٚ زورٕ زورٕ ووٚنمُت تہِ، مگر توتہِ کوٚر اَسہِ ہوم سکوٗلِنگ باپتھ طے تہٕ مےٚ زون یہِ زِ میانہِ باپتھ فُل ٹایم سپدن وول۔ تہٕ اَمیُک مطلب گوٚو یہِ اَتھ دورس منٛز تہٕ مےٚ پیٚیہِ قۄربٲنی دِنۍ وقتس مُتعلق شاید، تہٕ شاید ما میلہِ نہٕ مےٚ لنچس پٮ۪ٹھ گژھنہٕ باپتھ، مگر یہِ درٛاو پننہِ سٮ۪ٹھاہ حٲرٲنی وول فٲصلہٕ درٛاو یہِ۔ تَمہِ وقتہٕ اوس اینڈی اکھ سیریز بناوان، نہیمیا 6۔ نہیمیاہس منٛز سُہ اوس پوٗرٕ نہیمیا کران، تہٕ أکِس خاص آتھوارِ اوس سُہ نہیمیا 6 پٮ۪ٹھ، تہٕ یہِ اوس نہیمیاہس پٮ۪ٹھ واپس یروشلم گژھنٕچ دیوار بناونس مُتعلق، تہٕ یِم سٲری لوٗکھ ٲسۍ تتہِ تٔمۍ سُنٛد زوٚن بھٹکاونہٕ باپتھ، تمہِ ساروی نِش یہِ سُہ حٲصِل اوس یژھان کرُن۔ حقیٖقتن اوس سُہ حٲصِل یژھان کرُن۔ نہیمیا چھُ پننہِ کامہِ بۄن وٕچھان تہٕ ونان، "بہٕ چھُس بڑھیا کٲم کران تہٕ بہٕ ہٮ۪کہٕ نہٕ بۄن ؤسِتھ۔" تہٕ ییٚلہِ تٔمۍ یہِ ووٚن، مےٚ سوٗنٛچ میون وعدٕ تہٕ مےٚ لوٗکھ یہِ کارڈ پٮ۪ٹھ تہٕ لگوو پننٮ۪ن کارِ پٮ۪ٹھ، لگوو مےٚ پننِس سکوٗل روٗمس منٛز، تھوٚوُم ڈیسکس پٮ۪ٹھ، المارِ پٮ۪ٹھ لگووُم۔ تہٕ ییٚلہِ مےٚ فونہٕ برونٛہہ کُن یِوان اوس تہٕ بہٕ ٲسٕس سونٛچان، "گوش، مےٚ یہِ کرُن چھُ پسنٛد۔" بہٕ ٲسٕس پانس سۭتۍ ونان، "بہٕ چھَس جان کٲم کران تہٕ بہٕ ہٮ۪کہٕ نہٕ بۄن ؤسِتھ۔" تہٕ پتہٕ اوس یہِ اکھ وق آسان، یہِ سورُے کینٛہہ ترٛاوُن، یہِ بس کرُن آسان یژھان ٲس۔ یہِ اوس نہٕ پوٗرٕ وٕچھمُت۔ ہوم سکوٗلِنگ سۭتۍ سپُد مےٚ محبت، مےٚ پسنٛد کہِ بہٕ ٲسٕس تہِ اَسہِ پرنٲوۍ تِم 10 ؤرین گرے۔ اَسہِ کوٚر یہِ، میٲنۍ منشا ٲس أکِس دۄن ؤرین، مگر اَسہِ کوٚر یہِ 10 ؤرین۔ تِم ترٛاووکھ پبلک سکوٗلس منٛز، یہِ آسہِ ہا ٹھیٖک ٹھاک، یہِ اوس نہٕ کانٛہہ صحیح یا غلط، یہِ اوس نہٕ کانٛہہ جان یا خاص کانٛہہ کتھ، یہِ اوس نہٕ جان یا ناکار۔ اگر نہٕ بہٕ صحیح حد کرٕ ہا طے، بہٕ کرٕ ہا پنُن پان سٮ۪ٹھاہ پریشان، سانہِ باپتھ کینٛہہ بننہٕ باپتھ، خاص کر پاسٹر سٕنٛدِ خاندارنہِ باپتھ یا نٔو چرچ بننہٕ باپتھ۔ لُکھ چھِ سارنٕے نِش بچان، حدو نِش تہِ تہٕ رٲچھ پٹرو نِش تہِ، کیازِ کہِ سانہِ منٛز چھِنہٕ کٕہٕنۍ تہِ یژھان کہِ کانٛہہ ونہِ تس کہِ کتٮ۪تھ چھُ رُکُن تہٕ کیٛاہ پزِ کرُن۔ اسہِ منٛز چھِنہٕ کانٛہہ تس ونان کہِ، اسہِ منٛز چھُنہٕ کانٛہہ یژھان یُس تس ونہِ کہِ کُنہِ وِزِ کیٛاہ پزِ کرُن، کُنہِ وقتہٕ کیٛاہ چیٖز پزِ ترٛاوُن۔ تہٕ واریاہ لٹہِ ییٚلہِ تُہۍ رٲچھ پٹر چھِو لگاوان، پتہٕ کیٛاہ چھُ میم؟ یہِ چھُ مُشکِل، مگر پتہٕ ییٚلہِ تُہۍ یِمن لُکن کُن وٕچھان چھِوٕ، یِم کامیاب تہٕ بیلنسڈ لُکھ چھِ، یِمو پنُن پریوار صحیح پٲٹھۍ بنٲومٕتۍ چھِ تہٕ جان چیٖز کٔرِکھ حٲصِل، بزنس تہٕ خدمت گٲری منٛز تہِ، تۄہہِ میلہِ اکھ انسان یُس تۄہہِ وننہٕ باپتھ تیار چھُ کہِ بہٕ گِنٛدٕ نہٕ یِتھ کٔنۍ دُبارٕ گولف، بہٕ ژھٕنہٕ وۄنۍ یہِ ہابی ترٛٲوتھٕے، بہٕ چھُس نہٕ پننہِ کمپنی وٕنکیٚس پبلک بناونہٕ خٲطرٕ رٲضی۔ تہٕ یِم چھِنہٕ ہمیشہِ فٲصلہٕ کرنہٕ کہِ شکلہِ منٛز وٕچھان۔ واریاہ لٹہِ چھِنہٕ یِم صحیح تہٕ غلط فٲصلہٕ کہِ نظرِ منٛز یِم وٕچھان۔ تِم چھِ سوال پرٛژھان تس گاشس منٛز زِ بہٕ کتہِ چھُس وٕنکیٚس، مےٚ باپتھ کیٛاہ کرنس منٛز چھِ سمجھدٲری۔ خٲر، تتہِ چھِ بیٛاکھ کتھ یتھ مُتعلق أسۍ کتھ پزِ کرٕنۍ۔ ییٚمِچ عام طور چھِنہٕ لوٗکھ کتھ کران تتھ سیٹنگ منٛز، مگر واریاہ لوٗکھ چھِ جسمہٕ کیو خٲہِشو کِنۍ مُصیبتن منٛز ہٮ۪نہٕ یِوان۔ تہٕ یہِ چھِ سٮ۪ٹھاہ پھٔہلیومُت مسلہٕ سٲنِس سماجس منٛز، تہٕ بے شک یہِ چھُنہٕ چرچہِ نٮ۪بر یوت۔ تہٕ أسۍ دِمو اکھ پاسبان وول وعدٕ اتھ مُتعلق آز زِ پننہِ زندگی منٛز کِتھ پٲٹھۍ چھِ بچاو کرن واجیٚنۍ رٲچھ پیٹرِ لگاونہِ اتھ مُتعلق اسہِ۔ یہِ چھِ سۄ جاے یۄس واریاہن لوٗکن مُصیبتس منٛز تراوان چھِ، کٲنٛسہِ بیٚیِس بجاے ییٚلہِ رٲچھ پٹرن ہُنٛد معاملہٕ آسہِ۔ اتھ منٛز چھِ مردن مُتعلق کینٛہہ فرق آسان زنانن کھۄتہٕ، مگر یہِ چھُ سٮ۪ٹھاہ سیوٚد تہٕ ییٚتہِ چھُ صاف صاف سپدان۔ ییٚلہِ أسۍ یہِ سوال چھِ پرٛژھان، میانہِ ماضی کہِ تجربہٕ گاشہِ منٛز، میانٮ۪ن مستقبل کٮ۪ن خوابن تہٕ وۄمیدن ہٕنٛدِس گاشس منٛز، بہٕ کتٮ۪تھ چھُس وٕنکٮ۪س؟ کیٛاہ کرنس منٛز چھِ سمجھدٲری؟ کینٛژن لوٗکن خٲطرٕ چھِ ماضی کہِ تجربہٕ کِس گاشس منٛز ییٚمہِ وقتس منٛز کرنٕچ یہِ سمجھدٲری زِ تِم مہ کٔرِن بالکل ڈیٹ، زِ تِم مہ کٔرِن بالکل ڈِلے۔ پننہِ مستقبل کٮ۪ن خوابن تہٕ وۄمیدن ہٕنٛدِس گاشس منٛز تِہنٛدِ پریوار تہٕ تِہنٛدِ خانٛدرٕ باپتھ چھِ یِہے سمجھدٲری۔ أسۍ چھِ پننہِ معاشرٕ نِش اشارٕ تراوان، یوٚدوَے باقٕے لُکھ چھِ دٔنٛدرِ پٮ۪ٹھ زُوان، تیٚلہِ چھُس بہٕ تہِ ٹھیٖک۔ مگر ییٚلہِ أسۍ رُکان چھِ تہٕ اکھ سوال چھِ پرٛژھان، تس گاشس منٛز ییٚلہِ بہٕ ماضیَس منٛز اوسُس، میانہِ ماضی ہُنٛد جنسی ورتاو، میانہِ ماضیَس منٛز ناکٲمی، تمہِ کِس گاشس منٛز یتھ منٛز بہٕ مستقبلس منٛز روزُن چھُس یژھان، میانہِ باپتھ کیٛاہ چھِ سمجھدٲری؟ یکدم چھِ حد کھڑا گژھان مےٚ محفوٗظ تھاونہٕ باپتھ۔ یہِ سوال چھُ یوٗتاہ آسٲنی سان سورُے صاف کران تہٕ امیُک جواب چھُ الگ الگ لُکن باپتھ الگ، کیازِ کہِ لُکن ہٕنٛدۍ ماضی چھِ الگ، تِہنٛدۍ مزاج چھِ الگ۔ کٲنٛسہِ انسانس باپتھ یتھ پتہ چھِ کہِ مےٚ چھِ بدکٲری ہٕنٛز لت، تس سٕنٛدۍ حد یِن الگ بوزنہٕ تس انسانس یس ماضیَس منٛز امہِ خٲطرٕ سٮ۪ٹھاہ جدوجہد آسہِ پیوٚمُت کرُن۔ مےٚ چھِ کینٛہہ دوس یِہنٛدِس گرس منٛز چھِ لٔگِتھ انٹرنیٹ، تِم چھِ غٲب۔ واریاہ لٹہِ وٕچھ مےٚ کینٛہہ نفر یِم ہوٹلس منٛز چھِ رُکان یا آسان سفر کران، یا تِم گۄڈٕ ونان کہِ تِہنٛدِس کمرس منٛز گژھِ گۄڈٕ ٹیلی ویژن ہٹاونہٕ یُن۔ خٲر، یہِ چھُنہٕ کہِ پرٛٮ۪تھ انسانس پزِ یہِ کرُن، مگر بیٚیہِ ییٚلہِ اکھ مرد چھُ ونان پننِس تجربہٕ کِس گاشس منٛز، پننہِ مستقبلہٕ کٮ۪ن خوابن تہٕ وۄمیدن ہٕنٛدِس گاشس منٛز چھِ میانہِ خٲطرٕ یہِ کرنس منٛز سمجھدٲری۔ تہٕ یکدم چھِ تِم سمجھان کہِ کتٮ۪تھ گژھن حد تہٕ رٲچھ پٹرِ آسنہِ۔ یہِ چھُ بڑٕ سنن وول سوال، مگر یہِ چھُ صاف۔ میانہِ خیال چھُ واریاہ لٹہِ أسۍ پانس پٮ۪ٹھ کینٛہہ زیادٕ یقین کران۔ پَے چھو، أسۍ چھِ ہمیشہِ سونٛچان، اوہ، أسۍ کرو نہٕ یہِ، یا نہ، بہٕ بڑٕ نہٕ یوٗتاہ برٛونٛہہ، یا بہٕ کرٕ نہٕ یہِ، یہِ کرِ۔ تہٕ یُتھ چھُنہٕ زِ تُہۍ روٗزِو پانس پٮ۪ٹھ بے بھروسگی کران پھیران تہٕ مُصیبتہٕ نِش دوٗر روزنہٕ باپتھ کٔرِو یِم نیم تہٕ لوگوٗ۔ مگر پتہٕ اگر تۄہہِ پننِس دِلس منٛز محسوٗس سپدِ، یُتھ زن تۄہہِ ووٚنوٕ زِ پننہِ ماجہِ کِنۍ یا تۄہہِ چھُو نہٕ ہٹہِ بۄن وسان، تیٚلہِ پزِ نہٕ تۄہہِ یہِ کرُن۔ تۄہہِ چھُو تس پٮ۪ٹھ بھروسہٕ کرُن ہیٚچھُن۔ تہٕ یوٚدوَے مےٚ چھُنہٕ اَمیُک وجہ زانُن ضروٗرت زِ بہٕ کیٛازِ چھَس نہٕ یہِ کرُن یژھان، یوٚدوَے مےٚ چھُنہٕ اَتھ مُتعلق سکوٗن، تیٚلہِ کرٕ نہٕ بہٕ یہِ۔ پٔزۍ پٲٹھۍ، مےٚ چھُنہٕ سکوٗن، تیٚلہِ کرٕ نہٕ بہٕ یہِ زانٛہہ۔ تہٕ تِم لوٗکھ یِمن منٛز تُہنٛز یہِ سمجھدٲری تجربہٕ چھُنہٕ، یِہوٚے سوال چھُ تِمن ہاوان زِ تِم کرن اکھ سمجھدار چُناو ہمیشہٕ۔ بِلکُل۔ یہِ تۄہہِ ووٚنوٕ، سُہ چھُ تیوٗتاہ اہم۔ اگر بہٕ صرف أکِس سیکنڈس باپتھ پتھ کُن گژھٕ، تہٕ چھُے نہٕ وجہُک ضروٗرت۔ یہِ روزِ میانہِ خیال تُہنٛدٮ۪ن ناظریٖنن باپتھ نجات تراون وول۔ مےٚ ہیٚچھناوُن زِ مےٚ چھُنہٕ ضروٗرت کٲنٛسہِ تہِ نفرس کانٛہہ وجہ وننُک ضروٗرت زٕہٕنۍ تہِ۔ مےٚ کٔر پننٮ۪ن شُرٮ۪ن وننٕچ کوٗشش، اکھ سونٛچ تھاوُن چھُ ٹھیٖک اگر کانٛہہ چھُ ونان کیٛازِ، تہٕ چھُے نہٕ تمہِ سوالُک جواب دِنُک ضروٗرت۔ کینٛہن سوالن ہُنٛد جواب گژھِ نہٕ دیُن کہِ تُہۍ ہیٚکِو ؤنِتھ، پَے چھَو کینٛہہ، یہِ چھُ اکھ فٲصلہٕ یُس مےٚ پانس باپتھ چھُ کوٚرمُت۔ یہِ مہ تھَنہٕ بہٕ ژےٚ یا پرٛٮ۪تھ کٲنٛسہِ خانٛدر کرمٕژن بٲژن پٮ۪ٹھ۔ مےٚ چھُ پانس باپتھ یہِ طے کوٚرمُت، بہٕ کرٕ وۄنۍ بولُن بنٛد۔ بہٕ کرٕ نہٕ یہِ سمجھاونٕچ کوٗشش۔ أسۍ چھِ زیادٕ تر لُکن دِوان مُدٕ بحث کرنہٕ باپتھ، یا ہٮ۪کو پانس یِمو کتھو نِش الگ کٔرِتھ، کیازِ کہِ تتہِ چھنہٕ کانٛہہ جان وجہ۔ پٔزۍ پٲٹھۍ چھُنہٕ اَسہِ کٲنٛسہِ مُدٕ دیُن۔ اَسہِ پَزِ پٔزۍ پٲٹھۍ پَنُن پان یِمو کَتھو نِش دوٗر تھاوُن، کیازِ کہِ یِم چھَنہٕ جان کَتھٕ۔ آ، بِلکُل، یہِ کرُن روزِ جان۔ یہِ چھِ سٮ۪ٹھاہ اہم۔ خٲر، میانہِ خیال ہٮ۪کو أسۍ یَتھ موضوعس پٮ۪ٹھ پانٛژھ یا شےٚ شو کٔرِتھ، مگر افسوس گوٚو، وقت گوٚو ختم۔ حالانکہ مےٚ چھِ وۄمید ناظریٖنو آسہِ یہِ انجوائے کوٚرمُت، یہِ کَتھ باتھ آز، تہٕ مےٚ چھِ یژھان تۄہہِ دۄنوَے ہُنٛد شُکریہ کرُن، یہِ وقت اَسہِ سۭتۍ گُزارنہٕ باپتھ، پٔزۍ پٲٹھۍ سانہِ باپتھ سٮ۪ٹھاہ معنی تھاوان۔ خٲر، مُقدس کِتاب 4:13 منٛز چھُ لیکھِتھ، ساروی کھۄتہٕ زیادٕ کر پننہِ منٕچ رٲچھ، کیازِ کہِ زندگی ہُنٛد موٗل چھُ تی۔ أسۍ چھِ یژھان زِ محفوٗظ جاین مُتعلق ہیٚچھِ بیٚیہِ یِمن رٲچھ پٹرن تہٕ یِم حد پننہِ زندگی منٛز لگٲوِتھ تہٕ پننہِ زندگی أنٛدۍ پٔکۍ ترٲوِتھ، تاکہِ تۄہہِ روزِ نہٕ زکھ واتان، پانس واتناوُن نہ تۄہہِ زکھ، دوٚیمٮ۪ن واتناوُن نہٕ زکھ، تہٕ دوٚیمٮ۪ن تہِ دِیِو نہٕ پانس زکھ واتناونہٕ۔ آز چھِ أسۍ شاندار ذٔریعہٕ پیش کران۔ بہٕ چھَس الگ الگ فارمیٹن منٛز لوٗکن خۄداے سُنٛد وَتھ دیُن پسنٛد کران۔ یِم پٔرِو، وٕچھِو، تِمن دِیِو پننہِ زندگی منٛز مدد کرنہٕ، تہٕ پتہٕ تِم کتھٕ یِم تُہۍ تہِ کٔرِو، شاید آسن بیٚین نِش تہِ یِم تۄہہِ یا ما تہٕ آسان کٔرمٕژ۔ مگر یوٚدوَے تُہۍ ذاتِ پاکس پتہٕ پٔکِو، تۄہہِ باپتھ چھُ یہِ ضروٗر زِ تُہۍ چھِو نہٕ بالکل تہِ خطرٕ کِس مقامس منٛز، تُہۍ چھِو محفوٗظ جایہِ۔ خۄداے دِنو دۄیہِ خٲر تہٕ دۄہ نیرنو رُت۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔